السلام علیکم ورحمۃ اللہ وبرکاتہ بچو، آز یُس سون موضوع چھُ سُہ چھُ نَر تہٕ ماد، یعنی کہِ نَر کیٛاہ گوٚو؟ نَر گوٚو مُذکر، ماد گوٚو مونس، یعنی میل تہٕ فِمیل، ہاں نَر تہٕ ماد، مۄہنیوٗ زنان، مۄہنیوٗ کیٛاہ چھِ؟ میل، زنان کیٛاہ چھِ؟ فیٖمیل، یعنی نَر تہٕ ماد، پَٹھان پَٹھٲنۍ، پوٚژھ پٔژھۍ باے، واتُل واتٕج، ماسوٗ ماس، أنٛز أنٛزیٲنۍ، بوے بیٚنہِ، مام مامٕنۍ، ووٚژھ وَژھر، رُت رٕژر، بَتُک بَتٕج، کانٛدُر کانٛدرٲر، وۄزُل وۄزٕج، کھۄجہِ کھۄجہِ باے، نیٚچوٗ کوٗر، پوٚنٛز پٔنٛز، خانٛدار خانٛدارِنۍ، کَٹھ گٔب، پۄپھوٗ پۄپھ، ژھاوُل ژھاوٕج، دانٛد گاو، بٕڈبَب نانۍ، ہٲنٛز ہٲنٛزیٲنۍ، کرٛال کرٛٲج، کَژُر کَژَر، گَگُر گَگَر، گرٛوٗس گرٛیٖس باے، پٔکِو سا برٛونٛہہ کُن، شَہرُک شَہرٕچ، ہاپُت ہاپٕژ، شہزٲد شہزاد شہزٲد، راز رٲنۍ، بادشاہ بادشاہ باے، پَتہٕ چھِ کینٛژھن جاناوارَن ہِنٛدۍ ناو چھِ نَر جِنسٕے یوت ہاوان، یعنی یِم چھِ نَر جِنٕس کَران ظٲہِر، یِمَن چھِنہٕ مَد کِہیٖنۍ، مثلاً بُلبُل چھُ، کاو چھُ، کستوٗر چھُ، خرگوش چھُ، بہتر، ٹھیٖک چھا، یِم چھِ نَر جِنسٕے ظٲہِر کَران، پَتہٕ چھِ کینٛہہ جاناوار چھِ تِم تہِ یِمَن مَد چھُ نَر چھِنہٕ کِہیٖنۍ، مثلاً مٔچھ، کُکِل، ہٲر، کُل، کانٛٹ، تُلہٕ رانٛٹَس وغیرہ، ٹھیٖک چھا، پَتہٕ چھِ نُم سٲری ناوَت چھِ نَر جِنٕس کیٛاہ ہاوان، یِم ناوَتۍ یِم چھِ ناوَتۍ کیٛاہ گوٚو ناوَن، شیٖن چھُ، روٗد چھُ، اوٚبُر چھُ، گاس چھُ، درٛمُن چھُ، موٗل چھُ، سونٛت چھُ، وَن چھُ، ہَرُد چھُ، بوٚٹھ، قلم، سۄن، شِستر، بہتر، یِم کیٛاہ چھِ؟ یِم چھِ نَر، یِم ناوَتۍ، ناوَتۍ کیٛاہ گوٚو؟ ناوَن، یعنی اِسم، پَتہٕ چھِ نُم سٲری ناوَتۍ چھِ مَد جِنسٕے یوت ہاوان، کیٛاہ چھِ ہاوان؟ یِم ناوَتۍ چھِ، یعنی یِم ناوَن چھِ، یِم کیٛاہ چھِ ہاوان؟ یِم جِن، وُنَل چھُ، وۄزمُل چھُ، ترٛٹھ، کٔنۍ، سیٖر، وارات، سٮ۪کھ، نیٖج، پھٕلَے، کِتاب، اَلوٲنۍ، بہتر، یِم کیٛاہ چھِ ہاوان؟ یِم چھِ ہاوان مَد جِنسٕے ییٚتہِ، تۄہہِ گوٚبُر سَمجھ، یِم چھِ پنٛنہِ کاپہِ پٮ۪ٹھ لیکھٕنۍ صاف صاف،